السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ اَسہِ أکِس وایرل ویٖڈیو کلِپ مُتعلِق کَتھ کَرن وٲلۍ، یُس زَن سوشل میٖڈیاہَس پٮ۪ٹھ چھُ وایرل گژھان۔ یعنی دوستو، اَتھ منٛز کیٛاہ چھُ اَکھ لٔڑکہٕ کَران، اِنسانَس چھِ گژھان خبر کیٛاہ، أکِس اِنسانَس چھِ شوق لگان۔ ویٖڈیو کلِپ شو کرنہٕ برونٛٹھ چھُ تۄہہِ یِہوٚے گُزٲرِش، بٲے سٕنٛز چینل تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِکہِ یَتھ پٮ۪ٹھ چھُ ہر کانٛہہ اپڈیٹ یِوان۔ چلو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویٖڈیو کلِپ۔ چوٗنٛکہِ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلِپ سکریٖن پٮ۪ٹھ، اَتھ منٛز اوس اَکھ لٔڑکہٕ یُس زَن سڑکہِ پٮ۪ٹھ اوس بایِک چلاوان تہٕ یہِ اوس کھڑا وۄتھان، ہاوان لُکن ایکٹنگ وغیرہ۔ یعنی أمِس اوس باسان، اَمہِ سۭتۍ گژھن مےٚ لُکھ اِمپریس، لُکن باسہِ یہِ چھُ کُس تام بلاے۔ مگر دوستو، یہِ چھِ مین ریٖزن ایکسیڈنٹ گژھنُک، یِموَیو چیٖزو سۭتۍ چھِ ایکسیڈنٹ گژھان۔ پتہٕ چھِ أڑۍ ونان أمِس اوس تقدیٖر، مگر أسۍ چھِنہٕ ونان کینٛہہ، یِم کیٛاہ چھِ آز کران بایکو پٮ۪ٹھ۔ یعنی دوستو، یِمن چھِ باسان کہِ أسۍ چھِ کورِ وٕچھان، بس یوٗتُے چھِ سورُے دُنیا۔ مگر تُہۍ سوٗنٛچِو، اگر کٲنٛسہِ اتھ حالتس منٛز برٛکھ لگہِ، سُہ کتھ جایہِ واتہِ؟ باقی دوستو، وۄنۍ چھِ کشمیر پُلیٖسس یِہوٚے گُزٲرِش کہِ اتھ پٮ۪ٹھ گژھِ سٹرکٹ ایکشن یُن نِنہٕ، تاکہِ دُبارٕ کرِ نہٕ بیٚیہِ کانٛہہ یِژھ غلطی۔ وۄنۍ دِیِو پننِس بٲیِس اجازت۔ اللہ حافظ۔